حضرت رسول کریٖم دُنیا السلام۔ وۄنۍ یِم کینٛہہ مِصرٕ، کینٛہہ لمحہٕ، یہِ وقت پنُن کرو ہدیہ حضرت فاطمہ الزہرا سلام اللہ علیہا۔ یا اللہ، شفیع شیخ بٲجدید حضرت فاطمہ الزہرا سلام اللہ علیہا، التماس دعا کر۔ التماس دعا۔ انسان ہند نام بے نام حاجات کر روا۔ آمین۔ اکھ صلوات بر زبان۔ اللهم صل على محمد۔ وۄنۍ گژھِ محفل حمد روشن۔ مہر چانہِ نعتُک محفل کوٚرُم عزم وصفِ سارٕ وارِ آصفیا۔ کوٚرُم عزم اصفیا وصفِ سارٕ وارِ بزمِ انبیا، بزمِ انبیا۔ دِیَم عزمِ ضیا کوٚرُم عزم وصفِ سارٕ وارِ از بزمِ انبیا دِیَم عزمِ ضیا بزمِ۔ پروردگار سوزنس رحمت سانٮ۪ن امواتن، گُزریمتٮ۪ن اسلافن سان۔ ماشاء اللہ، تۄہہِ آسیو پَیی، تُہۍ ٲسِو پرٲنی، یَتھ وَنان چھِ مضموٗنِ شمع۔ حضرت مرزا صٲبُن مضموٗنِ شمع۔ وۄنۍ گژھم محفلِ حمد روشن، مہر چانہِ نعتُک محفل حالے۔ خداوندِ کریمہ، چانہِ حمد کہِ آفتاب سۭتۍ کرن پننہِ نعتٕچ مہتاب، یعنی پننہِ نعتٕچ زوٗن کرن روشن۔ چونکہ یہِ چھُ گۄڈٕنیتھٕے قانوٗنِ قۄدرت۔ اتھ زوٗنہِ چھُنہٕ پنُن گاش، مہتابس چھُنہٕ پنُن گاش۔ اسہِ چھُ باسان آفتابس تہِ گاشی تہٕ مہتابس تہِ گاشی۔ در حقیقت چھُنہٕ زوٗنہِ کٕہٕنۍ تہِ گاش۔ اتھ اگر گاش چھُ، یہِ چھُ رٹان ہُمہِ آفتابُک۔ آفتاب گوٚو ژھایہِ ۂلِس، امیُک گاش روٚٹ أمۍ زوٗنہِ۔ یِتھ پٲٹھۍ خداوندِ کریٖمن دیُت اشارٕ آفتاب کہِ گاشُک تہٕ مہتاب کہِ گاشُک۔ فرمووُن، "جعل الشمس ضیاء والقمر نورا۔" پروردگار ونان آفتابس تہِ گاش، مگر آفتاب کِس گاشس چھُ ناو لفظِ ضیا، تہٕ زوٗنہِ ہٕنٛدِس گاشس چھُ ناو نوٗر۔ ضیا گوٚو سُہ گاش یُس پانے آسہِ پٲدٕ گژھان، یِتھ پٲٹھۍ آفتابس منٛز گژھان۔ نوٗر گوٚو سُہ گاش یُس نہٕ پانہٕ آسہِ گژھان پٲدٕ کینٛہہ، یُس بیٚیہِ پٮ۪ٹھ آسہِ رٹان پانس عکس، ژھاے، تتھ ونان چھُ نوٗر۔ کوٚرُم عزم وصفِ سرورِ اصفیا۔ مےٚ کوٚر ارادٕ، بہٕ کرٕ نعت خوٲنی جناب حضرت محمد مصطفیٰ۔ دِیَم عزمِ ضیا۔ یِتھ پٲٹھۍ آفتاب دِوان چھُ زوٗنہِ پنُن گاش، یِتھے پٲٹھۍ دِیِن نعتِ رسول اکرم میٲنِس دِلس گاش۔ صلوات فرماو۔ یِتھ پٲٹھۍ ونان صاحبِ کلام، کارِ تتھ شانس لولاک لما ذاتِ پاک خلقت الافلاک۔ کارِ تتھ شانس لولاک لما ذاتِ پاک خلقت الافلاک۔ بر زبان یہِ ارشاد، ارشاد۔ لولاک لما خلقت الافلاک۔ پروردگار سُنٛد فرمان جناب رسول اکرمس، میانہِ ٹاٹھہِ حبیب، میانہِ ٹاٹھہِ نبی، لولاک لما خلقت الافلاک، اگر نہٕ مےٚ تُہۍ ٲسِہو خلق کرٕنۍ، یا رسول، اگر نہٕ مےٚ ژٕ آسہکھ بناوُن، ژٕ آسہکھ مےٚ یتھ دُنیاہس منٛز انُن، بہٕ بناوہا نہٕ یہِ کائنات۔ لولاک لما خلقت الافلاک، یِم آسمان بناوہا نہٕ کینٛہہ، یِم آسمان، زمین، آفتاب، مہتاب، ستارٕ، سیارٕ، کائنات بنٲوٕم بغرضِ شوقِ محمد مصطفیٰ۔ کارِ تتھ شانس لولاک لما ذاتِ ذاتِ پاک۔ خلقت الافلاک۔ ارشاد، ارشاد۔ کیازِ؟ اتھ متعلق چھُ صاحب نہج البلاغہ جناب حضرت علی مرتضیٰ علیہ السلام تہِ ارشاد فرماوان۔ فرماوان مولائے کائنات، لو شاء اللہ لعرف العباد، اگر پروردگار یژھِ ہے، پنٕنۍ زان کرنایہِ ہے لوٗکن پانے، پنُن تعارف کرنایہِ ہے لوٗکن پانے، مگر خداوند کریمن کوٚر نہٕ تہِ۔ تیٚلہِ کیٛاہ کوٚرُن؟ ولکن جعلنا صراطہ و سبیلہ و ابوابہ۔ پروردگارن تھٲے أسۍ 14 معصوم پنٕنۍ وتھ، پنٕنۍ رز تہٕ پنٕنۍ دروازٕ، تاکہ أسۍ کرناوو تٔمۍ سٕنٛز زان لوٗکن۔ والوجہ الذی یعطی منا، تہٕ أسۍ 14 معصوم بنٲوِن یہِ پوٗرٕ کائنات خلق کرنُک اکھ وجہ تہٕ اکھ سبب۔ یعنی اگر نہٕ پروردگارس یہِ أسۍ 14 آسہو، أسۍ 14 معصوم آسہو بناوٕنۍ تہٕ خلق کرٕنۍ، خداوند کریم کرِ نہٕ یتھ کائناتس پٲدٕ۔ اللهم صل على محمد۔ توے ونان مصنف حضرت مرزا صٲب، پروردگار سٕنٛز رحمت سانٮ۪ن امواتن پٮ۪ٹھ۔ کرِ تتھ شانس لولاک لما خلقت الافلاک ذات۔ کِتھ پٲٹھۍ ونان صاحب کلام؟ چھُ زار زار نورِ انبیاء حالے تمے آفتاب۔ چھُ ذرٕ ذرٕ نوٗرِ انبیاء تمے آفتابٕکہِ حالے۔ حالس چھِ زٕ معنی۔ اکھ گوٚو ونُن تمے حال، یعنی تمیُک پٲٹھۍ۔ اگر یہِ معنی کرو لفظِ حالس، تیٚلہِ چھُ مصرٕ دِوان یِتھ پٲٹھۍ تعبیٖر۔ تیٚلہِ چھُ مصرس تعبیٖر نیران یِتھ پٲٹھۍ، چھُ ذرٕ ذرٕ نوٗرِ انبیاء تمے آفتابٕکہِ حالے۔ باقٕے حضرت آدم سٕنٛدِ پٮ۪ٹھ حضرت عیسیٰ ہس تام 123,999 پیغمبر، یِم چھِ تمہِ اکہِ آفتابچہِ لۄکچہِ لۄکچہِ زٕژٕ، لۄکچہِ لۄکچہِ کِرنہٕ، یتھ آفتابس ناو چھُ آفتابِ رسالت جناب محمد مصطفیٰ۔ نتہٕ اگر تعبیٖر کرو لفظِ حالس، حال چھِ ونان تتھ نظامس تہِ، یہِ زٔمیٖن چھِ کران آفتابس أنٛدۍ أنٛدۍ گردش، زٔمیٖن چھِ پھیران آفتابس أنٛدۍ أنٛدۍ، اتھ تہِ چھِ ونان حال، نظام فلکی۔ اگر حالس یہِ تعبیٖر کرو، یہِ معنی دِمو، تیٚلہِ چھُ مصرٕ دِوان یِتھ پٲٹھۍ معنی، چھُ ذرٕ ذرٕ نوٗرِ انبیاء تمے آفتابٕکہِ حالے۔ یِم سٲری 123,999 پیغمبر چھِ تتھ أکِس آفتابس أنٛدۍ أنٛدۍ گردش کران، پھیرٕ ماران، چکر کران، پھیران أنٛدۍ أنٛدۍ، یتھ آفتابس ناو چھُ جناب حضرت محمد مصطفیٰ۔ صلوات فرماو۔ چھُ زارٕ زارٕ نوٗرِ انبیاء حالے تمے آفتابٕکہِ۔ اکرم سُنٛد یہِ ولادت با سعادتُک ایام۔ تَوَے پوٚر مےٚ نعت۔ توتہِ تِم چھِ نعتِ رسول اکرم۔ کیٛاہ چھُ جناب حضرت محمد مصطفیٰ؟ تُہنٛدِس شمع شُبِس تانس دۄہ تہٕ راتھ۔ دۄہ تہٕ راتھ۔ تُہنٛدِس شمع شُبِس تانس دۄہ تہٕ راتھ۔ أسۍ چھِ کران دۄہ تہٕ راتھ، ہیٚیِو نا بر زبان یہِ سوزان صلوات۔ سوزان دۄہ آسہِ، راتھ آسہِ، آسمان آسہِ، زٔمیٖن آسہِ، ستارٕ آسن، سیارٕ آسن، آفتاب آسہِ، مہتاب آسہِ، یِم تہِ چھِ دۄہس تہٕ راتس سلام تہٕ درود صلوات سوزان در خدمت جناب محمد۔ اللهم صل على محمد۔ تُہنٛدِس شمع شُبِس تانس دۄہ تہٕ راتھ۔ ؤنِو سٲری، مگر مولٲیی بٔنِتھ یہِ سوزان صلوات۔ سوزان۔ پیغمبرے، پیغمبرے، پروانہٕ زن کتھ کران بہٕ۔ پروانہٕ زن کتھ کران پیغمبر، یِتھ پٲٹھۍ کینٛہہ حضرت میرن صٲبس چھُ ونُن مضموٗنِ شمع، یِتھ پٲٹھۍ شمعس أنٛدۍ أنٛدۍ پوٗپٕرۍ ماران گتھ، پوٗپٕرۍ کران گتھ، یِتھے پٲٹھۍ اتھ یِم سٲری انبیاء تہٕ نبی، 123,999، تتھ شمعس، تتھ نوٗرس أنٛدۍ أنٛدۍ گتھ کران، نوٗرِ پاکہِ جناب محمد مصطفیٰ۔ صلوات۔ مضموٗنِ شمع چھُ ونان مصنفس حضرت مرزا صٲبس۔ توے ونان صاحبِ تفسیر، شخصا اکھ گوٚو، ییٚمِس شخصس ناو اوس محمد بن حرب الہی۔ محمد بن حرب الہی، یِہوٚے گوٚو در خدمت حضرت امام جعفر۔ عرض کوٚرُن، یا امام، یہِ معما چھُم نہٕ فکرِ تران، یہِ کتھ چھم نہٕ فکرے تران۔ اگر تُہُنٛد جد رسول اکرم صلی اللہ علیہ وسلم پننِس وقتس تِم گٔے گُرِس پٮ۪ٹھ تہِ سوار، تِم گٔے اوٗنٹس تہِ سوار، حتیٰ کہ جبرائیلس تہِ گٔے پرن سوار۔ مگر اتہِ خانہ کعبس منٛز کیٛاہ وجہ اوس؟ اتہِ گوٚو نہٕ رسول کٲنٛسہِ پٮ۪ٹھ سوار، البتہ حضرت علی مرتضیٰ گوٚو سوار رسول سٕنٛدٮ۪ن۔ امام جعفر صادق علیہ السلامن کٔرنس فرمٲیش، دیُتنس جواب۔ ژےٚ چھے پتہ رسولن کیازِ کوٚر حضرت علی پننٮ۪ن شانن پٮ۪ٹھ سوار؟ اتھ چھُ اکھ وجہ یہِ تہِ، چونکہ سٲنِس جدس رسول اکرمس چھُ خداے سٕنٛدِ طرفہٕ خطاب معدنِ کائنات۔ معدن چھِ ونان شمہٕکِس تتھ حصس، یعنی مومُک حصہٕ چھُ آسان، موم، تتھ ونان چھِ معدن۔ تہٕ سٲنِس بٔڑۍ بابس حضرت علی مرتضیٰ چھُ خطاب شمشادِ کائنات۔ شمشاد چھِ ونان شمہٕکِس تتھ حصس یُس پٮ۪ٹھ کنہِ یہِ پرٛزلان یہِ نوٗر چھُ آسان، نہ ریٚہہ، اتھ چھِ ونان شمشاد۔ موم گوٚس معدن، ریٚہہ گٔیس شمشاد۔ امام جعفر صادق علیہ السلامن فرمٲیش کٔرنس، دوٚپنس، یاد تھاو، معدن چھُ رسول اکرم، امیُک پٮ۪ٹھ کنہِ پرٛزلوُن شمشاد چھُ حضرت علی۔ لہذا یوٚتام نہٕ شمشاد آسہِ معدنس مومس پٮ۪ٹھ، توٚتام چھُنہٕ عالمس یِوان گاش۔ توے کوٚرُن پننٮ۪ن شانن پٮ۪ٹھ سوار حضرت علی مرتضیٰ علیہ السلام۔ یِتھ پٲٹھۍ ونان صاحب کلام، یہِ شمع کیُتھ شمع بنیو؟ تمے شمع تیٚلہِ گٹ ژٲج ظلمت۔ ؤنِو، تہنٛدِ نوٗرُک کتھو ورٲے زٲنِو، تہنٛدِ نوٗرُک سپُن ییٚلہِ استاد تہنٛدِ نوٗرُک۔ امام زمان علیہ الصلوۃ والسلام اکھ صلوات۔ اللهم صل على محمد۔ چھُ آز یِہوٚے بِجر پہن ترٛٲوِتھ۔ وۄنۍ پتہٕ سرد چھُس بہٕ کۄلہِ پتہٕ کۄلہِ گوٚمُت۔ بہٕ چھُس گوٚمُت کۄلہِ پتہٕ کۄلہِ سردٕے۔ تمے شمع تیٚلہِ گٹ ژٲج ظلمت۔ ؤنِو تُہنٛدِ نوٗرُک سپُن ییٚلہِ استاد تُہنٛدِ نوٗرُک۔ سر یہِ شمشادے شام شام۔ یعنی یوٚتام نہٕ شمعس پٮ۪ٹھ ریٚہہ کھسہِ، توٚتام چھُنہٕ عالمس یِوان گاش۔ اَمِچ نِشاندِہی کٔر پیغمبر صٲبن خانہ کعبس منٛز۔ پانس پٮ۪ٹھ کوٚرُن سوار حضرت علی مرتضیٰ علیہ السلام۔ تمے شمع تیٚلہِ گٹ ژٔج ظلمتٕچ۔ خدایا شفیع چھی، شمع کائنات، شمشادِ کائنات، حضرت علی مرتضیٰ علیہ السلام، معدنِ کائنات، شمع کائنات، جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ التماس دعا کٔرۍ حاضرینو۔ یا اللہ، مےٚ سانہِ ہٕنٛدۍ نام بہ نام حاجات کر روا۔ سانٮ۪ن مشکلاتن کر آسان۔ تمے شمع تیٚلہِ گٹ ژٔج ظلمتٕچ۔ تہنٛدِ نوٗرُک سپُن ییٚلہِ استاد تہنٛدِ۔ شمشادے شام شام۔ ایام مستحبی، جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ دۄہ، ہفتۂ وحدت تہِ ونو، ہفتۂ ولادت تہِ ونو۔ مگر کیٛاہ سپُد؟ مرزا صٲبن دیُت أکِس شمعس معراج رسولس سۭتۍ مثال۔ رسول اکرمن کوٚر معراج، مرزا ابوالقاسمن دیُت اتھ شمعس سۭتۍ مثال۔ کِتھ پٲٹھۍ فرماوان صاحب کلام، حرکتس منٛز ییٚلہِ سٲری مولا حضرت عباس علیہ السلام تھٲوِن عباس صاحب عباس سلام۔ سٮ۪ٹھٕے مختصر کٔر۔ حضرت امیر المومنین ابو طالب علیہ الصلوۃ والسلام اکھ صلوات۔ فرماوان ییٚلہِ روشن بزمِ معراج عزمِ بالا کرِ۔ نہ کُنہِ لشکر نہ بادشاہ۔ ییٚلہِ روشن بزمِ معراج عزمِ بالا کرِ۔ ییٚلہِ ارادٕ کوٚر جناب رسول اکرمن عرش عظیمس کُن تشریف نِنس، عرشس کُن چھُ رواں دواں پیغمبر۔ معراج ناو پیوٚو معراج رسول۔ ییٚلہِ روشن بزمِ معراج کرِ عزمِ بالا، تہٕ کیٛاہ سپُن؟ دَیہِ سُنٛد سوٲلی، دَیہِ سُنٛد سوٲلی سپُن حق پسند۔ کیٛاہ چھُ کرُن؟ نرم۔ فرماوان ییٚلہِ روشن بزمِ معراج عزمِ بالا کرِ۔ دَیہِ سُنٛد سوٲلی سپُن حق پسند۔ سپُن حق پسند دَیہِ سُنٛد سوٲلی۔ معراج کوٚر جناب رسول اکرمن۔ دَیہِ سُنٛد سوٲلی۔ یعنی خداوندِ کریمن چھُ أمِس دعوت کوٚرمُت۔ خداوندِ کریم سٕنٛدِ طرفہٕ دعوت نامہٕ سوٗزمُت خداین حضرت رسول۔ یا رسول، از چھُکھ مہمان میانہِ عرشُک۔ دَیہِ سُنٛد سوٲلی۔ مگر صاحب تفسیرو لیوٚکھمُت، یُتھُے نزدیٖک ووت جناب رسول اکرم، توجہ تھٲیزیو مےٚ۔ عرشِ عظیمس نزدیٖک ووت، چونکہ دۄنٕے چیٖزن چھُ پروردگارن عظیٖم ووٚنمُت۔ کتھ کتھ؟ اکھ عرشِ عظیٖم، بیٚیہِ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد خلقِ عظیٖم نہٕ کینٛہہ، رسول سُنٛد خلقِ عظیٖم۔ اللهم صل على محمد۔ رسول تہِ عظیٖم، عرش تہِ عظیٖم۔ عظیٖم تھاوِ عظیٖمس پٮ۪ٹھ پنُن قدم۔ یُتھُے نزدیٖک ووت معراج کران کران جناب رسول اکرم، وۄنۍ چھُس پنُن قدم تھاوُن اتھ عرشس پٮ۪ٹھ۔ ارادٕ کریاو جناب رسول اکرمن، ہے، مےٚ چھُ عرشِ عظیٖمس پٮ۪ٹھ سوار گژھُن، بہٕ کڑٕ پننیو کھۄرو منٛز کھۄربانہٕ نٮ۪بر، بہٕ کڑٕ نعلین نٮ۪بر۔ یُتھُے ارادٕ کوٚر پیغمبر صٲبن، خداے سٕنٛز آواز آیہِ، پروردگار سٕنٛز آواز آیہِ، نہ یا رسول اللہ، یُتھ نہٕ نعلین کڑکھ، یُتھ نہٕ کھۄربانہٕ کڑکھ، ژٕ تہِ عظیٖم، یہِ تہِ عظیٖم، یُتھ نہٕ نعلین کڑکھ، تِکیازِ تقدم علی العرش بنعلیک۔ میانہِ حبیبہٕ، میانہِ رسولہٕ، پنٕنۍ کھۄربان ہٮ۪تھ کھس میٲنِس عرشِ عظیٖمس پٮ۪ٹھ۔ تِکیازِ؟ لیتشرف العرش بغبار نعلیک، تاکہِ چانہِ کھۄربانو پٮ۪ٹھ ؤژھمٕژ گردِ ہُنٛد اکھ اکھ ذرٕ بخشہِ میٲنِس عرشِ عظیٖمس تھزر تہٕ بُلندی۔ اللهم صل على محمد وآل محمد۔ گوٚو، رسول سٕنٛدٮ۪ن نعلینن کوٗتاہ تھزر، یس پروردگار ونہِ، نہ، نعلین کھۄربان ہٮ۪تھ کھس میٲنِس عرشِ عظیٖمس۔ کِتھ پٲٹھۍ ونان صاحبِ کلام؟ وۄنۍ دیُت حضرت مرزا صٲبن یتھ مضموٗنس منٛز اشارٕ، دوٚپُن، ییٚلہِ انسانن شمع زول، شمع دوٚد، شمع دزنس تہٕ شمہٕچ ریٚہہ تھدنس، شمہٕچ ریٚہہ پرنس، تھدنس، استاد وۄتھنس، شمہٕچ ریٚہہ، اتھ چھُ رژھنا وقت لگٲنی۔ شمع زالنس، شمہٕچ ریٚہہ تھدنس تہٕ بڑنس، اتھ چھُ رژھنا وقت لگٲنی۔ مگر یوٗت وقت تہِ لوٚگ نہٕ تمہِ ساتہٕ معراج کہِ وقتہٕ 70,000 حجابن طے کرنس جناب رسول اکرم۔ اللهم صل على محمد وآل محمد۔ کیٛاہ ونان حضرت مرزا صٲب؟ بوٗزتو، شمع پٮ۪ٹھ شعلہٕ وۄتھنس لگہِ یتھ کالا لگہِ۔ اللهم صل على محمد وآل محمد۔ شمع پٮ۪ٹھ شعلہٕ وۄتھنس لگہِ یٔژ کال، شمع زالنس، شمہٕچ ریٚہہ وۄتھنس، تھدنس، رس رس بڑنس، خبر 1 سیکنڈ، 2 سیکنڈ یا 3 سیکنڈ ما لگن، لگہِ یٔژ کال، اتھ چھُ رژھنا وقت لگان۔ مگر زمینہِ پٮ۪ٹھ عرشس تام 70,000 حجابن، پردن، منزلن تہٕ پڑاون طے کرنس لوٚگ نہٕ یوٗت وقت تہِ جناب رسول اکرم۔ اللهم صل على محمد۔ فرماوان، شمع پٮ۪ٹھ شعلہٕ وۄتھنس لگہِ یژ کالا لگہِ۔ ؤنِو وۄنۍ، فرخندٕ پھٲلی، یعنی روشن ضمیر ڈیکہٕ بٔڑۍ رسول اکرمن۔ فرخندٕ پھٲلی، 70,000 حجاب طے کٔرۍ۔ خاص حجاب کٔرۍ رس رس طے۔ یِتسٕے کم وقتس منٛز جناب رسول رحمت۔ ییٚمہِ شبِ معراج کرُن جناب رسول رحمتس، تمہِ شبہِ کیٛاہ سپُد؟ تمہِ شبہِ کِس دیجورس چشمِ بد دور کران عینِ نور کا۔ ییٚمہِ شبِ معراج کرُن جناب رسول رحمتس، تمہِ شبہِ درامٕتۍ جنتہٕ منٛز ملائک، حور، غلمان، تمام یِمن وتن وٕچھنہِ، ییٚمہِ وتہِ کھسُن چھُ رسول اکرمس۔ جنت گٔمٕتۍ خٲلی، جنتہٕ منٛز یِم تہِ حور آسہٕ تِم درٛاے، جنتہٕ منٛز یِم تہِ ملائک ٲسۍ تِم درٛاے، غلمان درٛاے، تِمن وتن انتظارس مُد یہِ گٔنڈۍ گٔنڈۍ وٕچھان، وٕنہِ وٕنہِ انہِ یپٲرۍ تشریف جناب رسول اکرم۔ لُکن، ملائکن، غلمانن تہٕ حورن ہُنٛد جسر چھُ، بھیڑ بِڑ باڑ چھُ عرشِ عظیمس تام۔ زمین پٮ۪ٹھ عرشس تام چھِ ملائکن ہٕنٛز مُد یہِ گٔنڈۍ گٔنڈۍ نظر۔ وٕچھان وٕنۍ نتہٕ وٕنۍ کھسہِ یپٲرۍ جناب رسول رحمت براق سوار۔ صلوات۔ اللهم صل على محمد۔ صف بند ستارٕ زالنٕچ نہٕ انوار ہُران۔ موٗرٕ موٗرٕ نوٗرن، نوٗرن، موٗرٕ موٗرٕ نوٗرن۔ ملائکن، حورن، غلمانن چھنہٕ وٲری واتان۔ یِم تہِ وٕچھان یِمن وتن، تیٖژ چھےٚ بھیٖڑ، تیُتھ چھُ موٗرٕ موٗرٕ نوٗرن۔ تمام نوٗرن ہٕنٛدۍ جسرٕ چھِ گٔمٕتۍ جمع۔ وٲری چھنہٕ واتان، یِم وٕچھان یِمن وتن، ییٚمہِ وتہِ کھسُن چھُ رسول اکرمس۔ مجمر، مجمر چھِ ونان یِزبن دانہِ، یِزبن کانٛگرِ چھِ ونان مجمر، یَتھ منٛز یِزبن یی زالنہٕ، اتھ ونان مجمر۔ دپان تِتھ پٲٹھۍ چھُ عرش مُشک ژھٹان، زن تہِ چھُکھ آفتاب کوٚرمُت یِزبن دانہِ بدلہٕ استعمال۔ زن تہِ، یعنی زن خیال کران، زن تہِ چھُکھ آفتاب کوٚرمُت یِزبن دانہِ بدلہٕ استعمال۔ مجمرِ معراجس جاے روٗزٕس نہٕ ذرا رژھِ ہنا تہِ چھنہٕ جاے آفتابس، تیُتھ چھُ نوٗرن ہُنٛد جسر۔ یا بعض رِوایتن منٛز چھُ آمُت، ییٚلہِ پیغمبر اکرم عرشِ عظیمس کُن کھسان کھسان گٔے، تشریٖف نِوان گٔے، أکِس جایہِ وٕچھُکھ نوٗرا اکھ پرٛزلان۔ فرمٲیش کٔرٕکھ، جبرائیل، ژےٚ سورُے ووٚنتھم، یہِ تہِ وَنُم، یہِ نوٗر کُہُنٛد چھُ تہٕ یہِ نوٗر کُس چھُ؟ حضرت جبرائیلن کوٚر عرض، یا رسول اللہ، بہٕ ینہٕ پٮ۪ٹھ پروردگارن خلق کوٚرنس، تنہٕ پٮ۪ٹھ وٕچھُم یہِ نوٗر أتی پرٛزلان۔ مےٚ چھے نہٕ اتھ مُتعلق کانٛہہ تہِ معلوٗمیت، مےٚ چھے نہٕ اتھ مُتعلق کانٛہہ تہِ زان۔ البتہ یُتُے چھم پتہ، ییٚمۍ تہِ ملٲیکن کوٗشش کریاے اتھ نوٗرس نزدیٖک گژھنٕچ، تٔمِس ملٲیکس پیٚیہِ پر دٔزِتھ، تٔمِس گوٚو غضب۔ مےٚ نہ چھَنہٕ یا رسول پتہ یہِ نوٗر کیٛاہ چھُ۔ یُتھُے عرشس نِش ووت، در پردٕ منٛز باگ اپارِ پروردگار سٕنٛز آواز، یپارِ جناب رسول اکرم۔ عرض کوٚر جناب رسول اکرمن، پروردگارا، مےٚ وَن تہٕ یہِ نوٗر کیٛاہ اوس ژوٗرمِس فلکس پٮ۪ٹھ پرٛزلان؟ خداوند کریم سٕنٛز آواز ٲس، یا رسول اللہ، اتھ نوٗرس برونٛہہ کُن چھنہٕ کٲنٛسہِ ملٲیکس حیثیت، تٔمِس پیٚنے پر دٔزِتھ، یُس تہِ اتھ برونٛہہ کُن گژھِ۔ یہِ نوٗر حض چھُ تُہنٛزِ کورِ حضرت فاطمہ زہرا سُنٛد۔ مجمع معراج جایے روزس نہٕ ذرا۔ یہِ حضرت فاطمہ الزہرا سلام اللہ علیہا، بیٛاکھ صلوات۔ اللهم صل على محمد۔ یِم کوٚت گٔژھ گژھن ہا وٕچھ پَہَن۔ حقیٖقتاً اصلی وزن چھُنہٕ کٲنٛسہِ معلوٗم ییٚمہِ۔ أڑۍ چھِس دِوان 2 گِلنہٕ، أڑۍ دِوان 4 گِلنہٕ، أڑۍ دِوان 5 گِلنہٕ۔ تُہۍ سٔمِو نا برٛونٛہہ پَہَن، وۄنۍ یِتھ پٲٹھۍ تۄہہِ بہٕ ہاوٕ، تِتھَے پٲٹھۍ ؤنِو۔ ییٚمہِ شبہٕ پیغمبرس معراج کرُن، تتھ شبہٕ سوزن عیسیٰ درود زالان اوٗتہِ۔ امبرو، امبرو، امبرو۔ اللهم صل على محمد۔ ییٚمہِ شبہٕ معراج کرُن رسولس، امیر خسرو، امیر خسرو علیہ الرحمہ، أمِس پیوٚمُت بیٛاکھ شب اکھ یاد، دپان، "نمی‌دانم چه منزل بود، شب جایی که من بودم۔" مےٚ چھَنہٕ پَیی تَتھ شبس منٛز کَتہِ اوسُس بہٕ، یہِ شب کَتہِ اوس لوٚگمُت، یہِ کُس شب۔ بہ ہر سو رقص بسمل بود، پرٛٮ۪تھ طرفہٕ ٲسۍ نغمہٕ بسم اللہ الرحمن الرحیمٕکۍ۔ خدا خود میرِ مجلس بود، امہِ شبُک سردار اوس پانہٕ پروردگار۔ تہٕ مگر اتھ شبس اوس منٛزٕ باگ اکھ شمع ہنا اکھ پرٛزلان۔ یہِ شمع کُس اوس؟ مےٚ کٔر وارٕ نظر، محمد شمع محفل بود، شب جایی که من بودم۔ یُس یہِ شمع پرٛزلان اوس، ییٚمہِ شمع سۭتۍ سٲرسٕے شبس شوٗب ٲس، سُہ شمع اوس جناب حضرت محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ تتھ شبس سوزن عیسیٰ درود زالان اوٗتہِ۔ امبرو، امبرو، امبرو۔ اللهم صل على محمد۔ حضرت عیسیٰ زالان عوٗدِ عنبر، وُدٕ، لوٗبان زالان حضرت عیسیٰ۔ ییٚمہِ شبہٕ کھسُن چھُ رسول اکرمس، مگر اِسبن دٲنۍ کتہِ أنِن؟ کانٛگٕر کتہِ، کٲشِر پٲٹھۍ ونوس کانٛگٕر کتہِ أنِن؟ مِجمر کتھ بنووُن؟ دپان، ہٮ۪تھ مہرُک مِجمرو آفتابس بنٲوٕن یزبن غٲلب۔ اللهم صل على محمد۔ مہرُک مِجمرو ہٮ۪تھ ہٮ۪تھ مہرُک مِجمرو۔ تُہۍ کٔرِو دردٕچ کتھ یاد۔ تُہۍ کٔرِو دردٕچ کتھ یاد۔ رلیوا برابر تۄہہِ؟ تتھ شبس سوزن عیسیٰ درود زالان اوٗتہِ عنبرو، عنبرو، عنبرو۔ مِجمرو ہٮ۪تھ مہرُک۔ ہٮ۪تھ مہرُک مِجمرو۔ یا اللہ، سون سمُن پرُن کر قبول۔ سٲنۍ آہ نالہٕ، فریاد و ماتم، شور و شیون، یہِ واتنٲوزِ بر تربتِ حضرت فاطمہ زہرا۔ یا اللہ، شفیع شی پوٚتُر مول حضرت امام حسین علیہ السلام، پرٛٮ۪تھ کٲنٛسہِ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ یا اللہ، شفیع شی علیا مکرم جناب زینب سلام اللہ علیہا، بے اولادو چھِ التماس دعا کٔرمٕتۍ شفیع شی حضرت زہرا۔ یا اللہ، بے اولادن کر اولاد صالح عطا۔ بے روزگارن کر روزگار عطا۔ یا اللہ، یہِ گام کرُن بجہ تہٕ آباد۔ حاضرینن ہٕنٛدۍ خانہٕ کر نہقی رسان دین دنیا بجہ تہٕ آباد۔ یا محمد و آل محمد صلی اللہ۔ جناب زینب حق صلوات۔ ژٕ زے نیبرٕے، ژٕ کتھ چھُکھ اوکُن؟ نتہٕ بیٚیہِ زے لوکُن ڈٔکھِس وۄنۍ۔ کوفہٕ کِس ممبرس پٮ۪ٹھ تیٖتۍ بٔڑۍ بٔڑۍ خۄطبہٕ دِوان۔ زانٛہہ گٔے نہٕ شکایت، تھوٚک کیٛاہ حضرت علی مرتضیٰ۔ تیٖتۍ گرا غیر منقوط، گرا غیر الف۔ کم کم خطبہٕ نہٕ تِم، یِم نہٕ دِتۍ حضرت علی مرتضیٰ۔ کۭتِس کۭتِس وقتس نہٕ دِتِن، مگر زانٛہہ تھٔجِس نہٕ زٮ۪و شیرِ خۄدایس۔ زانٛہہ تھوٚکُس نہٕ دہان حضرت علی مرتضیٰ۔ مگر یہِ کیُتھ عجیب ستم، زٕے لفظ ونان ونان تھٔج زٮ۪و امیر المومنینس۔ یِم زٕ لفظ کم ٲسۍ؟ یِم ٲسۍ میدانِ کربلاہس منٛز حسین، حسین۔ حسین، حسین کران ژھوٚٹ لوٗس حضرت علی۔ مولا مہٕ واتنٲیِن کُنہِ غمس منٛز، غم آسہِ نصیٖبس حضرت امام حسینُن غم۔ کلام، کلام کوٚر معراجس پٮ۪ٹھ پروردگارن۔ ییٚلہِ تشریف اوٚنُن زٔمیٖنس پٮ۪ٹھ، لوٗکو کوٚر عرض، یا رسول اللہ، تۄہہِ سۭتۍ پروردگارن کلام کوٚر، مگر سۄ زٮ۪و کِژھ ٲس، سُہ لہجہٕ کیُتھ اوس، سۄ آواز کِژھ ٲس؟ پیغمبر صٲبن فرمونکھ، سۄ زٮ۪و، سُہ لہجہٕ زن تہِ اوس حضرت علی مرتضیٰ کلام کران، مگر یِہوٚے زٮ۪و کھٔج امیر المومنینس میدانِ کربلاہس۔ حسین، حسین کران کھٔجِس یہِ زٮ۪و جناب علی مرتضیٰ۔ رُتبہٕ شاہ سُنٛد ونان کیٛاہ تام بنان۔ حالے چھُم انان رُتبہٕ شاہ سُنٛد ونان کیٛاہ تام بنان۔ چھُم انان۔ آ محبوب تہٕ شمع دیٖنس پیش آس کیٛاہ پیش۔ علی مرتضیٰ سٕنٛدِ شمع دیٖنس پیش آس کیٛاہ پیش۔ خۄدایَس، امیر المومنینس محبوب ٲسۍ شیر خۄدایس۔ سۄکھٕ مۄکھٕ تہنٛدِس بہارس خزان پیوٚو۔ سۄکھٕ مۄکھٕ تہنٛدِس بہارس۔ سۄکھٕ مۄکھٕ تہنٛدِس بہارس۔ حضرت زہراس، علی مرتضیٰ سٕنٛدِس باغس پیوٚو ہرُد۔ سۄکھٕ مۄکھٕ تہنٛدِس بہارس۔ ایجادے۔ یہِ دُنیاہُک دۄہ لنٛگُر، دُنیاہُک شمع کیٛازِ گوٚو نہٕ ژھٮ۪تَے تَمہِ ساتہٕ؟ ایجادے۔ کون گُل گوٚو گُلشنِ؟ سۄکھٕ مۄکھٕ۔ اکھ اکھ دٔلیٖل کران شیخ خۄداے سٕنٛدۍ ناو۔ تُہٕنٛدِس بہارس۔ کون گُل گوٚو گُلشنِ؟ دُنیاہُک شمع کیٛازِ گوٚو نہٕ ژھٮ۪تَے؟ ییٚمہِ ساتہٕ شُمرن کریاو ژھٮ۪تہٕ شمع امامت حضرت امام حسین۔ دُنیاہُک شمع کیٛازِ گوٚو نہٕ تَمہِ ساتہٕ ژھٮ۪تہٕ؟ کائنات کیٛازِ گٔے نہٕ تَمہِ ساتہٕ ژھٮ۪تہٕ؟ ییٚمہِ ساتہٕ ییٚلہِ تُہنٛدیو شمعو بوٚر مزار، ییٚلہِ تسٕنٛدیو قبرو روٚٹ مزار۔ مدیٖنہٕ ویران گوٚو کربلا۔ ییٚلہِ تسٕنٛدیو قبرو روٚٹ مزار، مدیٖنہٕ ویران گوٚو کربلا۔ مدیٖنہٕ ویران گوٚو کربلا۔ گوٚژھ شُمُر شریٖر دٔزِتھ پیوٚن، نتہٕ کون تس تیٚلہِ سُہ گُل ژھیوٚن؟ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ گریبانس کٔرٕن تھپھ۔ یا حسین، یا حسین۔ ییٚمہِ ساتہٕ شمعِ عالم روٚٹُن نالے۔ دوٚپنس، یا حسین، وٕنکٮ۪ن وٕچھ میون خنجر آبدار، ژٹہِ گُل گیری ذوالفقار، أنی نہٕ تاب بابہٕ شاہ حیدر۔ جناب سید الشہداء حضرت امام حسین علیہ السلام۔ آے امام حسینٕنۍ مظلوم۔ دپان اکھ ظٲلما، یس ناو چھُ سنان بن انس، أمۍ تُج وزن دار کٔنۍ، یِہوٚے لٲیِن ڈیکس امام حسینس دِلس۔ دستس پٮ۪ٹھ تیٚلہِ کران سید الشہداء سٕنٛدِ ناوٕ، نوٗرٕ تَمہِ جنتُک جامہ، یس امام حسینس اوس سنان۔ جامن شاہ وٲلی تٔسۍ شُمار۔ محبو، یس امام حسینس اوس تیٚلہِ شُمرن گریبانس کٔر تھپھ امام حسینس۔ کۄس کٲم دِوان چھُ شُمر امام حسینس؟ چھُس دپان، کاش علی مرتضیٰ آسہِ ہے وٕنکیٚنس۔ از وٕچھِ ہے شُمرٕنۍ شراکھ تہٕ حسین سُنٛد ہوٚٹ۔ کرن وُنہِ کر تٔج واو تُہُنٛدُے شمع گُل۔ علی مرتضیٰ سُنٛد شمع۔ یا علی مرتضیٰ، وٕچھ ہس مجالی مےٚ گُل رٹیا۔ مگر تازیدار پٲٹھۍ روٗزِو، تازیدار لٲگِو حضرت تٔمۍ قبوٗل کٔرِتھ سون پنُن جناب۔ کیٛاہ پیوٚو مُصنِفس یاد؟ ییٚمہِ ساتہٕ شُمرس چھِ شراکت۔ کمہِ لٹہِ گٹہٕ کون گٔیہِ آسمانے، پیوٚو نہٕ پے زٔمیٖنان۔ ییٚمہِ ساتہٕ امام حسینس چھُ چھۄکھ آمُت، سرکار سید شہداء چھُ چھۄکھ آمُت۔ امام مظلومن کریو ارادٕ، یہِ پنُن عمامہٕ گنڈِ چیٖرٕ پہن جگس۔ یہِ چھۄکھ کرٕ بنٛد۔ مگر تانۍ آو شُمُر، أمۍ تُل اتھ عمامس تھپھ۔ اتھ عمامس دِژنس تھپھ۔ گۄڈٕ تھوٚوُن جناب۔ یانہِ دپیو امامن چیرن چھۄکھ لد سرس عمام چیر۔ ارادٕ کوٚر امام حسین پننِس جکس گنڈِ چیٖرٕ عمام۔ مگر شُمر آس برونٛہہ۔ جناب، یہِ تھپھ لایے۔ ہاے شاہی شُمر تہٕ تھپھ حسین۔ بہٕ وٕچھٕ وۄنۍ کۄس بے ادبی کرِ شُمہٕ۔ ووٚن امامس روب رو شریرن وۄنۍ شُمرن۔ امام حسین تھوٚوُن اورٕ کُن یہِ عمامہٕ، گوٚنٛڈُن پننِس سرس۔ أمِس شُمرِ بدکار۔ کیٛاہ گوٚنٛڈُن پننِس سرس؟ خدایے، سُہ عمامے رسولِ خدا۔ دیٖنُک سرور تھووُن وۄڈنون۔ وۄڈنون دیٖنُک سرورو امام حسین۔ نیران از سرو خوٗنٕکۍ سرو خوٗن۔ نیران از سرو خوٗنٕکۍ سرو۔ خوٗن چھُ جایہِ جایہِ نیران امام۔ یا حسین، یا حسین۔ محبو تھووُن وۄڈنون دیٖن۔ نیران از سرو خوٗن۔ نیران از سرو خوٗنٕکۍ سرو۔ دپیاو یانہِ شُمرن ژٹس نوٗرٕ ہنجرو۔ مگر کیٛاہ گوٚو شُمرس؟ گوس کھنجرس مُجرو۔ شراک گٔیس موٚنٛڈ، آسمٲنۍ گٔیس آواز۔ ہتا شُمرٕ، چھُے نا کانٛہہ حیا گژھان؟ اگر نہٕ امام حسینُن حیا گژھی، توتہِ کر رسول خداے سُنٛد۔ کتھ چھُکھ شراکھ لاگان شُمر؟ یا حسین۔ یہِ حظ چھُ بوسہٕ گاہِ رسول اکرم۔ خوٗن کھارس نکھ ژایس۔ صبر۔ آواز۔ آواز گٔے آسمان شُمرٕ۔ حیا کر، حیا کر رسول خداے سُنٛد۔ یہِ دۄہ چھُ بوسہٕ گاہِ رسول مختارے دارے اتھ ژَگہِ۔ ٲخٕر کوٚرُن عالم صفا از کفا ژوٚٹُن۔ درسگاہِ رسول مختارے اتھ ژٹیا۔ ٲخر کوٚرُن عالم صفا ژوٚٹُن۔ اگر نہٕ خاک آسہِ، جناب زینب سٕنٛدِ ناوٕ ملہو سوٗر۔ کیازِ؟ یہِ گوٚو قتل گوہُک حال، مگر حال زانہِ جناب زینب سُنٛد پانہٕ پروردگار۔ حال زانہِ جناب زینب سُنٛد پانہٕ پروردگار۔ اعظمس کیٛاہ حالا؟ تمام بیٖبہٕ چھِ أسۍ تَتھ، جناب زینب چھِ أسۍ تَتھ، اُمہِ کلثوم چھِ أسۍ تَتھ، حضرت سکینہ چھِ أسۍ تَتھ، جناب زینب سٕنٛدِ بٲے تَمہِ وِزِ اوس محشر۔ نصیٖب، سفرِ شام کر نصیٖب، سۄ جاے کرُکھ نصیٖب، یتھ جایہِ حضرت زینب ٲس استاد ونان۔ حضرت زینب سٕنٛدِ مظلوٗم۔ کیٛاہ ٲس وَنان؟ حضرت سکینہ، بس۔ حضرت سکینہ۔ مگر طالبس پیٚیہِ وُچھُن، یِم کِتھ پٲٹھۍ چھِ وَنان، یِم کُس فریاد دِوان۔ یِم آسہٕ وَنان، کوٚت گوٚو شام؟ حسرت سٲنۍ۔ بوزارو، لۄکٕٹۍ لۄکٕٹۍ معصوم، لۄکٕٹۍ لۄکٕٹۍ معصوم، تِمن چھِ ژھٔری ژھٔری پیالہٕ، ژھٔری ژھٔری پیالہٕ اَتھن کٮ۪تھ۔ یِم چھِ پرٛاران ترٛیشہِ۔ دوٚپمَے، اَسہِ گٔژھ ترٛیش۔ دوٚپمَے، اَسہِ گٔژھ ترٛیش۔ مگر جناب سکینہ چھےٚ گژھان برونٛٹھ کُن۔ جگرو، رحمت وٲلۍ۔ چشہِ بابہٕ اَنیو ترٛیشا۔ آسکھ دَپان۔ چشہِ بابہٕ اَنیو ترٛیشا۔ جناب سکینہ چھےٚ دِوان تسلی۔ تُہۍ متہٕ ؤتِو، چچہِ بابہٕ اَنیو۔ تُہۍ متہٕ ؤتِو، چچہِ بابہٕ اَنیو۔ کیٛازِ مےٚ چھُے مشک ژھٕنۍ تہٕ نٲلی مےٚ پانہٕ سوزُن۔ مےٚ پانہٕ سوٗزُم مشک ژھٕنۍ تہٕ نٲلی۔ مےٚ پانہٕ تانۍ گٔیَکھ جناب زینب۔ بیٖبو، وُنہِ مہٕ کٔرِو محشر برپا۔ تُہۍ ہیٚیِو ہنا صبر۔ وُنہِ مہٕ تُلِو شور۔ کیٛازِ گۄڈٕ وُچھٕ بہٕ، بہٕ وُچھٕ خۭمہٕ منٛزَے امام حسینُن حال کیٛاہ چھُ۔ ترٛایہِ حضرت زینب یہِ خۭمُک پردٕ تُلُن تھوٚد۔ یُتھُے خۭمُک پردٕ تُلُن تھوٚد، نظرہ کٔرٕن میدانِ کربلاہَس کُن دوٗرِ۔ اَتہِ وُچھن اَنہِ گَٹہٕ گٔمٕژ میدان۔ دیُتُن ما صدا امام حسین۔ ہسا روزِ تاب جناب زینب۔ وٲے مایہِ، وٲے امارٕ، امام حسین امارٕ، کمہِ حالہٕ درٛایہِ حضرت زینب سٔمِتھ پانہٕ؟